اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز چھُ انگریزی 20، کشمیری سبجیکٹ، کلاس 6تھ۔ چونکہ حسن شاہی کھویہٲمۍ چھُ اَسہِ پوٚرمُت، أڑ ہنا پوٚر، أڑ ہنا چھِ بقایا، یوکُن تھٲوۍزیو تُہۍ پوٗرٕ پٲٹھۍ خیال، کِتابہِ کُن تہِ تھٲوۍزیو خیال۔ کیونکہ اَسہِ پوٚرمُت چھُ دینی تعلیٖم پٔرٕن، علمِ طب پوٚرُن، علمِ نجوم پوٚرُن، عربی تہٕ فارسی زبان ہیٚچھِن، یہِ چھُ اوٚتام پوٚرمُت چھُ اَسہِ۔ چوٗنٛکہِ برٛونٛہہ کُن چھُ حسن شاہ کھویہٲمۍ سُنٛد وقت اوس ییٚتہِ رنبیر سنگھن راج۔ وزیٖر پنُن اوس گورنر، لوٗکن سۭتۍ اوس ناکار ورتاو سپدان۔ ناکار ورتاو سپدان۔ حسن شاہ کھویہٲمۍ سوٗز مہاراجاہس اکھ چِٹھۍ۔ وارٕ تھٲیِو خیال۔ اتھ چھِ اَسہِ تھوڑا راتھ دِژمٕژ نظر، مگر وٕنکیٚنس تہِ تھٲیِو تُہۍ پوٗرٕ خیال۔ اتھ منٛز اوس لُکن ہُنٛد حال لیوٗکھمُت۔ چِٹھۍ پٔرِتھ بدلیو مہاراجہن وزیٖر پنُن۔ ییٚمہِ وقتہٕ تٔمِس حسن شاہ کھویہٲمۍ چِٹھۍ سوٗز، تہٕ تٔمۍ بدلوو پنُن وزیٖر۔ أتھۍ وقتس منٛز آو لارن صٲب کٔشیٖرِ۔ لارن صٲبن چھِ کٔرمٕژ کٲم، ییٚتہِ کوٚرمُت چھُ بندوبست تٔمی، پیمٲیش یتھ ونان چھِ۔ سُہ اوس سٮ۪ٹھاہ رُت انگریز افسر۔ تٔمۍ رٔٹ حسن شاہ پانس سۭتۍ۔ ییٚمہِ وقتہٕ پیمٲیش گٔیہِ، تٔمۍ حسن شاہ روٚٹُن پانس۔ زٔمیٖنس پیمٲیش کرٕنۍ ووت سُہ پرٛٮ۪تھ جایہِ۔ یِتھ پٲٹھۍ کٔر تٔمۍ لارن صٲبس کٲشِر زبٲنۍ تہٕ کٲشرٮ۪ن ہٕنٛز سٮ۪ٹھاہ زان۔ حسن شاہ کھویہٲمۍ اوس أمِس سۭتۍ۔ أمۍ کیٛاہ سا کٔر گوٚبرو؟ تَمہِ وقتٕکۍ تَتھ دورس منٛز اوس أمِس حسن شاہ کھویہٲمۍ سۭتۍ لارن صٲبس۔ شاباش۔ حسن شاہ اوس پنجاب تہٕ افغانستان کٮ۪ن طرفاتن تہِ پھیوٗرمُت۔ اتہِ اوس تٔمِس واریاہن بُزرگن سۭتۍ مُلاقات۔ حسن شاہ کھویہٲمۍ اوس تواریٖخ دان۔ تٔمۍ لیوٗکھ کٔشیٖرِ ہُنٛد تواریٖخ فارسی نثرس منٛز۔ وارٕ تھٲیزیو خیال۔ أمۍ سٕنٛدِس تواریٖخس چھِ تاریٖخ حسن ونان۔ اتھ چھِ ژور حصہٕ۔ گۄڈٕنیُک حصس منٛز چھِ کٔشیٖرِ ہٕنٛز جغرافیہ دِنہٕ آمٕژ۔ سمجھ چھُوا یِوان؟ شاباش۔ دوٚیمِس منٛز چھُ بالن، کۄلن، ناگن، مندرن، مشیٖدن، گۄپھن، جانورن تہٕ جاناوارن ہٕنٛدۍ حال دوٚیمِس منٛز۔ تہٕ اتھ منٛز چھِ لیکھِتھ کٔشیٖرِ ہٕنٛز، وارٕ تھٲیِو، کٔشیٖرِ ہٕنٛز وۄپھت تہِ چھے درج کٔرِتھ۔ دوٚیمِس حصس منٛز چھُ پرٛانہِ زمانہٕ پٮ۪ٹھٕ کٮ۪ن بادشاہن تہٕ لوٗکن ہُنٛد حال احوال۔ ترٛیٚیمِس حصس منٛز چھِ اولیاہن تہٕ آستانن ہٕنٛز حالت۔ ژوٗرمِس حصس منٛز چھِ کٔشیٖرِ ہٕنٛدِس، وارٕ تھٲیزیو خیال، کٔشیٖرِ ہٕنٛدٮ۪ن فارسی تہٕ شٲعرن ہٕنٛز مۄخصر زان لیکھنہٕ آمٕژ۔ تہٕ حسن شاہ کھویہٲمۍ اوس کٲشِر پٲٹھۍ شٲعر تہٕ حسن شاہ اوس کٲشِر پٲٹھۍ شٲعری تہِ کران۔ تٔمۍ سٕنٛز اعجاز غریبہ ناوی کِتاب چھےٚ سٮ۪ٹھاہ مشہوٗر۔ اتھ منٛز چھِ معجزات رسول صلی اللہ علیہ وسلم درج۔ کٔشیٖرِ ہٕنٛدِ یہِ ژُکۍ در عٲلِم، شٲعر تہٕ مورخ گوٚو 1898 عیسویس منٛز چھِ ییٚمہِ عالمہٕ تِم گٔمٕتۍ۔ تہٕ تٔمۍ سٕنٛز قبر چھےٚ گامُر، یتھ ریاستی کلچر اکیڈمی پھیوٗر چھُ لوبنومُت۔ أتھۍ منٛز چھِ اَسہِ تھوڑا لفظ گوٚبرو۔ لفظ تہٕ معنی، پرگن کیٛاہ سا گوٚو؟ بوٚڑ علاقہٕ۔ علمِ طب گوٚو علاج کرنُک علم۔ گرِ تھٲیزیو تُہۍ پوٗرٕ خیال۔ علم نجوم گوٚو تاریٖخ ہُنٛد علم۔ تواریٖخ دان گٔے، تواریٖخ گوٚو پتھ کالہِ کٮ۪ن واقعاتن ہُنٛد بیان۔ تواریٖخ دان گوٚو زانن وول۔ مورخ گوٚو تواریٖخ لیکھن وول۔ جانور گوٚو حیوان۔ جاناوار گوٚو وُپھوٕنۍ۔ ژُکۍ در گوٚو ہمدرد۔ جغرافیہ گٔے زٔمیٖنُک علم۔ وۄپت گوٚو پٲداوار۔ پیمٲیش گوٚو مینُن۔ تہٕ اللہ تعالیٰ کٔرِنو کامیاب۔ اتھ کُن۔